ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، یہِ ویڈیو کلپ کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ شو تہِ۔ یعنی دوستو، اَکھ افسوسناک واقعہ سپدیو سرینگرَس منٛز۔ یعنی اَکھ کوٗر، ییٚمِس زَن کینٛہہ ٹایم برونٛٹھ اوسُکھ خانٛدر کوٚرمُت، أمِس سۭتۍ سپدیو یہِ واقعہ۔ ویڈیو کلپ ہاونہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یزدان عاشق کٲشُر بوے۔ چلو تُہۍ وٕچھِو وۄنۍ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ متعلق مزید کتھ۔ اَسہِ حظ کٔرِن قٲتِل کھڑا۔ اَسہِ حظ آو آز صُبحٲے فون، یہِ حظ ٲس 15 دۄہ برونٛٹھ کھٔژمٕژ مالیُن صفٲیی تِمن کرنہِ، وۄنۍ حظ ؤژھ یہِ واپس۔ أمِس گٔے 2 دۄہ، ہارڈلی گٔے أمِس وٲرۍوِس 2 دۄہ۔ یہِ حظ ؤژھ، راتھ چھےٚ یہِ گرٕ کھٔژمٕژ۔ آز صُبحٲے چھِ اَسہِ یِوان فون، یِہِنٛدیو ہمسایو چھےٚ یہِ کھٲجمٕژ کوٚت، یِمو چھےٚ یور أنمٕژ۔ تِمو حظ چھےٚ ترٛٲومٕژ یہِ لاوارثَن پٮ۪ٹھ اوٗرۍ، تِمو چھِ أمِس تَبرِ دَب کوٚڑمُت۔ یہِ حظ چھُ کَلَس کوٹ چھُ اوسمُت پَتھر، یہِ حظ چھِ یِمو پَتھر ترٛٲومٕژ۔ یہِ حظ چھِ تَبرِ دَب نَرِ۔ أمۍ حظ چھُ اَکھ دَب ییٚلہِ أمِس کوٚڑمُت چھُکھ، أمۍ چھُ بِچارِ پَنُن بَچاو کوٚرمُت۔ أمِس حظ چھُ بیٛاکھ دَب یَتھ کوٚڑ، أمِس چھُ نٮ۪ٹھ تہِ تٔتی پیوٚمُت۔ یہِ حظ ٲس سیٖریَس، تِمو حظ چھےٚ یہِ ترٛٲومٕژ بے گۄناہ یِتھَے کٔنۍ اوٗرۍ ترٛٲومٕژ ماروٕنہِ۔ تِمَن حظ چھُنہٕ اِنصاف گوٚمُت۔ أمِس چھےٚ وٲرۍشِچ بٔچی، أمِس چھےٚ وٲرۍشِچ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ۔ یعنی دوستو، یِہُنٛد وَنُن چھُ کہِ یہِ مٲرٕکھ تِمو۔ ٲخِر یِم چھِ وَنان کہِ یُس أمِس خانٛدار چھُ، سُہ چھُ واریاہ شریٖف، تٔمۍ چھُنہٕ کِہیٖنۍ کوٚرمُت، سُہ چھُ اونیسٹ نفر۔ مگر تٔمۍ سُنٛد یُس باب تھر چھُ، تٔمۍ چھِ أمِس تَبرِ ہُنٛد دَب شوٗرمُت، شیٖرمٕژ مٲرِتھ۔ یہِ چھِ بَڑٕ دُکھٕچ کَتھ۔ سانہِ طرفہٕ چھِ پُلیٖسَس یِہوٚے گُزٲرِش، مہربٲنی کٔرِتھ اَتھ پٮ۪ٹھ گژھِ اَصٕل پٲٹھۍ اِنویسٹِگیشن گژھٕنۍ، چوٗنٛکہِ تۄہہِ آسیو پَتہ ییٚتہِ گژھِ کانٛہہ تہِ کرٛایم، کشمیٖر پُلیٖس چھِ تَتھ جلدی کران سالو۔ بیٚیہِ چھُو تۄہہِ میٛانہِ طرفہٕ یِہوٚے رِکویسٹ، مہربٲنی کٔرِتھ کورٮ۪ن ٲسۍزیو عزت کران۔ یعنی اَسہِ تہِ چھِ بیٚنہِ، ییٚلہِ أسۍ بیٚکہِ سٕنٛز کورِ وٕچھو نہٕ اَصٕل پٲٹھۍ نظرِ کینٛہہ، سانٮ۪ن بیٚنٮ۪ن تہِ کَرِ نہٕ کانٛہہ عزت۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔